یَتھ زبانہِ اِنسان رٲچھ کَرِ تہٕ تٔمۍ سٕنٛدِ زبانہِ منٛز یِم الفاظ واتہِ تِمن تام، یِمن ہُنٛد نہٕ تٔمِس کنسپٹ چھُ۔ لہذا سٮ۪ٹھاہ شُکُر گُزار چھُ خۄداے سٕنٛدِ اور صحت تہِ کوٚرُن عطا تۄہہِ مومنیٖنن، تۄہہِ بُزرگوارن، تۄہہِ جوانن، تۄہہِ نماز گُزارن ہٕنٛز کٔر بیٚیہِ اَکہِ لَٹہِ خۄدایَن زیارت نصیٖب۔ لہذا روزِ جمعہ چھُ متعلق بہ حضرت بقیۃ اللہ امام زمانہ عجل اللہ تعالیٰ شریف تسُنٛد قلبِ نازنین کرو خوشنوٗد صلوات بر محمد و آل محمد۔ بہٕ اوسُس عرض کران پٔتمِس جمعس منٛز کہِ یِم زن خۄدایہِ سٕنٛدۍ رحمت چھِ یا خۄدایہِ سٕنٛدۍ رحمت چھِ، خود فرماوان پروردگار عالم، یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ اے میانہِ بندٕ، اگر ژےٚ پننِس پانس پٮ۪ٹھ ظُلم کوٚرُتھ، ستم کوٚرُتھ، یعنی تِم کامہِ دِژتھ انجام، یِم ہم پانس پٮ۪ٹھ تہِ گوٚے، تمِچ مُشکلات آیہِ اور خۄدایس نِش تہِ گوٚکھ دوٗر، ژٕ مہٕ گژھ نااُمید، ژٕ یہِ مےٚ نِش۔ اور پتہٕ کوٚر مےٚ عرض استاد محترم محسن قراتی حفظہ اللہ تعالیٰ سٕنٛز سۄ بہتریٖن مثال، کیازِ أمِس چھُ وَنٕنۍ فادر آف ایگزامپل۔ خداوند عالم تھٲیِن تٔمۍ سُنٛد سایہِ اَسہِ محفوٗظ۔ یہِ چھُ وٕنکیٚس تہِ بُزرگ واتان، وٕنکیٚس تہِ کران خدمت۔ تِمو ؤنۍ اصل مثال کہِ رحمتِ خدا گوٚو دٔریاوس نِش آب گژھُن جُدا۔ چاہے یہِ سرٛنہِ لگہِ کُنہِ جایہِ درس منٛز پھسہِ، چاہے کانٛہہ کۄل گژھِ، کانٛہہ جوے گژھِ یا کانٛہہ انٮ۪س کٔڑِس، اگر یہِ کۭژاہ تہِ گنٛدٕ گژھِ، کۭژاہ تہِ نجس گژھِ، اگر أمِس بیٚیہِ میلیو موقعہٕ اَتھ دٔریاوس کُن رُخ کرنُک، خدا چھُس تِتھَے پٲٹھۍ کران پاک، یِتھ پٲٹھۍ یہِ سمندر چھُ آسان صاف۔ اگر وۄنۍ أمِس تِم چیٖز، یِم مےٚ پٔتمِس جُمعس منٛز عرض کٔرۍ، تِم چیٖز بنے سبب، یعنی کُنہِ جایہِ لوٚگ دیوار یُن، کُنہِ جایہِ لوٚگ سرٮ۪ر یُن، بنٛڈ لوٚگ یُن، یہِ آب ہیوٚک نہٕ وۄنۍ واپس أکِس اَتھ دٔریاوس سۭتۍ، تیٚلہِ کیٛاہ گژھِ؟ اَمہِ رحمت نِش چھُ تیٚلہِ گژھان۔ آز کرٕ بہٕ عرض کہِ یِم بنٛڈ کِتھ پٲٹھۍ پھٕٹراوو۔ یعنی اوٚتام کوٚر مےٚ عرض، کم چیٖز چھِ خۄداے سٕنٛدِ رحمت نِش دوٗر۔ آز کرٕ بہٕ عرض کہِ کم چیٖز چھِ خۄداے سٕنٛدِ رحمتہِ منٛز ژانان۔ اوس اکھ مولوی صٲبا، پتہٕ اوس سُہ لُکن ونان صرف جنتٕے یوت۔ تتھ جنتس منٛز چھُو بِہِتھ، جنتس منٛز چھُو نیامژٕ، تتہِ چھُو حوٗرٕ۔ أمِس وٲتۍ بِچٲرِس زٕ ژور جُمعہ یہِ ونان۔ لُکھ ؤتھِس، ہے مولوی صٲب، ژےٚ حظ گوٚمُت سٮ۪ٹھاہ جنت، وۄنۍ وَن تہٕ جہنمُک تہِ۔ دوٚپُن، اِنشاءاللہ تور گژھو پانے، سُہ وٕچھو أچھو۔ لہذا اَسہِ چھِنہٕ علامت، اَسہِ ووٚن تَوَے گۄڈَے جنت، اَسہِ چھُنہٕ تور، جہنم، اَسہِ چھُنہٕ تور گژھُن، أسۍ وَنو وۄنۍ جنت۔ کیازِ یِم چیٖز اَسہِ سبب بنان جہنمس گژھنٕکۍ، تِم ؤنۍ اَسہِ، وۄنۍ چھُ پانس تام۔ انا ہدیناہ السبیل اما شاکرا و اما۔ اگر انسان کفر کرِ، کفرانِ نعمت کرِ، امر بالمعروف ترٛایہِ، نہی عن المنکر ترٛایہِ، اگر انسان ظلم کرِ، چاہے ظلم ٲسِن اکوے ذرٕ، یہِ کیٛاہ بنہِ؟ یہِ بنہِ أمِس بنٛڈ، یہِ بنہِ أمِس دَرٕ۔ اَمہِ پتہٕ ہیٚکہِ نہٕ یہِ واپس رحمتِ خۄدایَس منٛز أژِتھ۔ اکھ اوس تَتھ منٛز، مےٚ پٔتمہِ لٹہِ کوٚر مےٚ عرض، پانٛژھ کَرے مےٚ عرض، یا دھوکہٕ دِنۍ۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ تُہنٛدِس خدمتس منٛز عرض، کھوٗژِو خۄدایَس، اَپٲزۍ قسم کھٮ۪نَس۔ دلال مہٕ بٔنِو، مافیا مہٕ بٔنِو۔ دِیِو، تُہۍ کٔرِو کٲم، کٲنٛسہِ دیٛانٲیِو زٔمیٖن، پٕلاٹن، مگر تیوٗتاہ تہِ ظُلُم مہٕ کٔرِو أمِس بِچارَس کہِ 10 رۄپیَن کٔڑِوُس 100 رۄپیہِ۔ یہِ چھُ حرام یہِ پونٛسہٕ۔ ہاں، ژےٚ چھے پَنٕنۍ محنت کۭژاہ لٔجِتھ۔ عرف وَنہِ تَتھ، تمام دَپان، نہ حظ، یہِ اوس أمِس حقہِ حلال۔ مگر تَمہِ کھۄتہٕ علاوٕ یہِ چھُ حرام چیٖز اور خۄدا چھُ پننہِ رحمت نِش کڑان دوٗر تٔمِس۔ ٲخری فرماوان رسول اللہ صلی اللہ علیہ وآلہ وسلم، صلوات پٔرِو تَس۔ فرماوان قطع رحم، فیملی سۭتۍ، رشتہٕ دارن سۭتۍ ژَٹُن، یہِ چھُ بنان سبب خۄداے سٕنٛدِ رحمت نِش انسان گژھان دوٗر۔ حضرت امام رضا علیہ الصلوۃ والسلام فرماوان، صل رحمك ولو بشربة ماء۔ دپان، تلا کر پننٮ۪ن رشتہٕ دارن سۭتۍ تھاو یُن گژھُن، ولو چھُ اکہِ تریشہِ گِلاس۔ کیازِ اگر نہٕ ژٕ یہِ کرکھ، خدا کری رحمت نٲزِل۔ مگر بہٕ دپہٕ نہٕ آز تریش، بہٕ چھُس دپان، حتی اکل اکھ فون ہیٚکہِ نہ یہِ بیٚنہِ کٔرِتھ، أمِس ماجہِ کٔرِتھ، أمِس مٲلِس کٔرِتھ، أمِس اولادس کٔرِتھ، أمِس ہمسایس کٔرِتھ، اَدٕ سا ٹھیٖک چھُو سا؟ اکھ سلام تہِ ہیٚکٮ۪کھ نہٕ کٔرِتھ۔ اگر وۄنۍ کووِڈ چھُ، وبا چھُ، کیازِ أتہِ چھُ زیادٕ وبا آسان۔ یا چھُ سکوٗلن وبا، نہ چھُ رشتہٕ دارن وبا، نہ چھُ نمازن وبا، باقٕے چھُنہٕ وبا کینٛہہ۔ وۄنۍ اگر أسۍ دَپو، ہسا احتیاط چھُ ضروٗری کرُن اَتٮ۪ن، تیٚلہِ پَزِ اَتہِ اگر فون چھُ خۄدایَن دیُتمُت، فون اکھ کٔرِو۔ فون وٕچھ ہسا ٹھیٖک چھَکھ سا، ضوٚرَتھ ما چھُے کینٛہہ؟ پونٛسہٕ چھَنہٕ آز کانٛہہ کٔمۍ، خۄدایَس حوالہٕ سارنٕے چھِ ایم پے لٔگۍ لٔگۍ شُرٮ۪ن تام چھِ۔ أمِس ماجہِ، أمِس بیٚنہِ، أمِس کورِ، أمِس ماسہِ، أمِس بٕڈِ بَبَس، أمِس نانہِ، خبر ہیٚیِو، اگر نہٕ ہیٚیِو، رسول اللہ صلی اللہ علیہ وسلم فرماوان، یُس نہٕ رشتہٕ دارن خبر ہیٚیہِ، خۄدا چھُ تٔمِس جانہٕ مرگ۔ وۄنۍ چھُ یہِ وٕنکیٚس یِم مرگ چھِ گژھان، یِمن کیٛاہ چھُ آسان پرابلم؟ بہٕ کرٕ آز انشاءاللہ عرض۔ گوٚو أزیُک یُس زن خطبہٕ چھُ، سُہ چھُ یہِ کہِ کم چیٖز چھِ سبب کہِ أسۍ گژھو خۄداے سٕنٛدِ رحمتس منٛز شٲمِل۔ وۄنۍ چھُ اَسہِ بہشتس کُن اَژُن، رحمتس کُن اَژُن۔ فرماوان، وَمَن يَقْنَطُ مِن رَحْمَةِ رَبِّهِ إِلَّا الضَّالُّونَ۔ میٲنِس رحمتس گژھِ نہٕ کٕہٕنۍ تہِ مایوٗس، الا سُہ یُس گمراہ آسہِ، یُس وتہِ آسہِ بھٹکیومُت، سُے یوت ہیٚکہِ میٲنِس اتھ رحمتس مایوٗس، نتہٕ ہیٚکہِ نہٕ کٕہٕنۍ تہِ مایوٗس گٔژھِتھ۔ توے فرماوان امام سجاد علیہ الصلوۃ والسلام، صلوات فرماوان۔ فرماوان، مومن گژھِ نہٕ ہلاک اگر تٔمِس منٛز ترٛےٚ چیٖز آسن۔ لا يهلك المؤمن بين ثلاث خصال۔ ترٛےٚ خصلت اگر أکِس مومنس منٛز آسن، یہِ نہ گژھِ نہٕ ہلاک۔ بس أسۍ وٕچھو کُس چیٖز چھُ اَسہِ اَمہِ رحمت کہِ سمندر نِش دوٗر کران۔ لہذا اَسہِ پَزن یِم چیٖز رَٹٕنۍ یِم أسۍ اَتھ سمندرس سۭتۍ رلاوان، اَتھ رحمتس سۭتۍ۔ فرماوان گۄڈٕنیُک اکھ، شہادت ان لا الہ الا اللہ، یُس پرِ کلمہ لا الہ الا اللہ محمد رسول اللہ، یہِ گژھِ نہٕ ہلاک۔ گۄڈٕ پیغمبر رحمت صلی اللہ علیہ وسلم فرماوان، قولوا لا الہ الا اللہ تفلحوا، پٔرِو لا الہ الا اللہ، تُہۍ نہ گٔژھِو نہٕ تیٚلہِ گمراہ۔ یِہوٚے آو امام رضا علیہ السلام سٕنٛز کٲلۍ کٮ۪تھ شہادت چھِ فرماوان کہِ یُس تہِ پرِ لا الہ الا اللہ، سُہ نہ گژھیو نہٕ گمراہ، ولو بشرطها بشروطها، مگر اتھ چھُ شرط کیٛاہ؟ اخلاص۔ اگر نہٕ اخلاص اوس لا الہ الا اللہ پرنس پٮ۪ٹھ، علامہ اقبال فرماوان أکِس جایہِ پننِس شعرس منٛز، زبان سے کہہ بھی دیا لا الہ الا اللہ تو کیا؟ یہِ ہسا ووٚن زبٲنۍ لا، مگر دِلس چھُنہٕ ماننہٕ خٲطرٕ تیار۔ دِلس منٛز سُے بغض، سُے کینہٕ، سُے کُفر، یہِ ہسا یہِ لا الہ وَنُن چھُنہٕ کِہیٖنۍ۔ کیازِ لا الہ وَنُن چھُ آسان بظٲہِر، مگر اخلاص سان وَنُن چھُ واریاہ سخت، یہِ چھُ مُشکِل۔ توے اخلاص کیٛاہ گوٚو؟ مختصر کران، اخلاص گوٚو تقویٰ، اخلاص گوٚو یِم تہِ واجبات چھِ تِم تہِ انجام، اور یِم تہِ خۄدایَن چھِ کٔرمٕتۍ ژےٚ پٮ۪ٹھ حرام محرمات، تِم کر پانَس نِش دوٗر۔ لہذا پر لا الہ تیٚلہِ۔ نتہٕ اگر ژےٚ صرف لا الہ الا اللہ کوٚر، ابن ملجمن کوٚر نا؟ ہاں، ابن ملجم تٔمۍ سُنٛد خۄدشہ، اَسہِ چھُ گژھان ملال ہمسایہِ سُنٛد، بٲے سُنٛد، ہتہٕ حظ، یہِ حظ اوس یُتھ نفرا، ہتہٕ حظ، یہِ حظ اوس فلٲنۍ صٲب، أمِس حظ اوس یہِ، ہتہٕ حظ، مےٚ اوس نہٕ کنسپٹے یہِ ڈیلی، بہٕ چھُسَکھ دَپان، ہتہٕ ابن ملجم، امیر المومنین روٚچھ۔ یہِ اوس اکھ کٲنٛسہِ کنسپٹ، لاسٹس یی سُے ملعون شقی سے شقی ترین انسان، سُے کرِ وقتہٕ کِس امامس شگاف سرِ مبارک۔ اوس اکھ کٲنٛسہِ پتہ۔ یا وٕنکیٚس چھِ وٕچھان تُہۍ داعش، کلمہ لا الہ کۭتیاہ چھِ پرچمن پٮ۪ٹھ لیکھِتھ، مگر تِمن کیٛاہ کٲم؟ سر ژٹٕنۍ، بے گۄناہن مظلوٗم بناوٕنۍ لُکھ، گرٕ کرٕنۍ وُجار، تِمن تہِ لیکھِتھ چھُ لا الہ الا اللہ محمد رسول اللہ، تَمہِ بغٲر کیٛاہ چھُ؟ مگر تِہُنٛد اخلاص چھُنہٕ کِہیٖنۍ۔ بس اکھ یہِ۔ دوٚیِم فرماوان امام زین العابدین دپان، وشفاعة رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس شفاعت کرِ رسول خدا صلی اللہ علیہ وسلم، سُہ تہِ گژھِ نہٕ ہلاک کینٛہہ۔ البتہ شفاعتس چھُ پتہٕ پنٕنۍ شرٲیِط، وٕنکیٚس چھُنہٕ وقت۔ ترٛیٚیِم، وسعت رحمت اللہ عز وجل۔ ترٛیٚیِم چیٖز، خۄداے سٕنٛز رحمت چھُ واریاہ وسیع۔ اِنسان ہیٚکہِ نہٕ ہلاک گٔژھِتھ، مگر اَمہِ رحمت خٲطرٕ گژھِ نا بنٛد تہِ۔ کۄس رحمت رٹو؟ رحمت، تُہۍ وٕچھِو، یِتھ پٲٹھۍ زَن دعایہِ عرفہ نزدیٖک چھُ، پٔرِزیو، پٔرِزیو۔ کیٛازِ فرماوان، ییٚمِس نہٕ خۄدا شبِ قدرس منٛز تہِ بخشہِ، سُہ یِیہِ عرفُک دۄہ خۄدایَس کٔرِن زارٕ پار، خۄدا بخشہِ۔ دعایہِ عرفہ چھُ نزدیٖک۔ یا أسۍ چھِ وٕچھان دعایہِ کُمیل، اللہم انی اسألک، چھُنہ دِوان، ییٚمہِ ساتہٕ قسم چھِ دِوان، برحمتک التی وسعت کل۔ یہِ رحمت چھِ واریاہ وسیع۔ لہذا رحمت خۄدایَس منٛز چھُ مشروط۔ دَپان امام سجاد علیہ الصلوۃ والسلام چھُ خانہ کعبس نزدیٖک چھُ وَنان، خۄدایا، پگاہ کٔرۍزٮ۪م رحمت خۄدایا۔ دَپان اَتہِ آس پَنُن صحابی، تٔمِس ناو اوس طاووس یمانی۔ دوٚپُس، ہتا چون جدی و امی کا جدی کا، ہے چون مول، چون موج، چون جد چھُ رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُکھ وَنان اَمہِ پَتہٕ مےٚ بَنہِ نہٕ۔ امام چھُ دَپان، ہے، یِم ژےٚ یِم ترٛےٚ چیٖز ؤنِتھ، یِم نہ چھِنہٕ بکار یِوان۔ ٹھیٖک چھُ، رسول اللہ چھُ مےٚ جد، موج چھَم حضرت زہرا سلام اللہ علیہا، امیر المومنین، مگر تٔمۍ ہا فرموو پانہٕ، قرآن تہِ چھُ وَنان کہِ اَتہِ ہسا چھَنہٕ نسبت یِوان، اَتہِ چھُ یِوان اعمال۔ یِتھ مےٚ عملہٕ آسن، تیُتھ یِیَم بکار۔ تیٚلہِ گژھِ ہا نہٕ حضرت نوحس نیٚچوٗ جہنمس، تیٚلہِ گژھِ ہا نہٕ ابو جہل، کیٛازِ پیٚتٕر اوس۔ لہذا یہِ چھُ، اَتھ چھُ شرط۔ بہرحال، تُہۍ کَر رحمت، یۄس زَن خۄداے سٕنٛز چھُ، قرآنَس منٛز چھُ، "ان رحمت اللہ قریب من المحسنین"۔ خۄدایَن چھِ تھٲومٕژ رحمت نزدیٖک تِمن، یِم نیک کامہِ انجام دِنۍ۔ کتب علی نفسہ الرحمہ، خۄدایَن چھُ لیوٚکھمُت پننہِ خٲطرٕ یہِ رحمت۔ لہذا یہِ گژھِ نہٕ، یا قرآنسٕے منٛز سورہ اسراء آیت نمبر 8 فرماوان، "عسی ربکم ان یرحمکم"، رب خداوند عالم ما کَرِ تۄہہِ پٮ۪ٹھ رحم۔ البتہ یہِ کوٚر مےٚ عرض، کٲفِر، مُشرِک، مُنافِق، یہِ گژھِ نہٕ مومِنَس برابر کِہیٖنۍ۔ یِتھ پٲٹھۍ أسۍ پران چھِ سورن منٛز تہِ کہِ کیٛاہ سا عٲلِم تہٕ جٲہِل، یہِ چھُنہٕ برابر، کافر تہٕ مُشرِک۔ لہذا اَتھ چھُ پنٕنۍ اکھ خصوٗصیات، ییٚمِس اندر یِم چیٖز آسن، سُہ گژھِ رحمتس منٛز شٲمِل۔ تَتھ منٛز کوٚر مےٚ عرض تُہنٛدِس خدمتس منٛز، گۄڈٕنیُکُے چیٖز، خۄداے سٕنٛز رحمت چھُ واریاہ وسیع، مگر یہِ وسیع رحمت کِتھ پٲٹھۍ واتہِ؟ در زمانہِ رسول اللہ صلی اللہ علیہ وسلم اوس اکھ شخص منٛگان دعا۔ دعا کیٛاہ منٛگُن؟ اللہم ارحمنی ومحمدا ولا ترحم معنا ابدا۔ دوٚپُس، خۄدایا، مےٚ پتہٕ تہِ پیغمبرس پٮ۪ٹھ کر رحم، بیٚیہِ کٔرۍزٮ۪م رحم۔ دوٚپُس، خۄدا، ژٕ کیٛازِ چھُکھ یہِ کنجوٗس دعا منٛگان؟ خۄداے سٕنٛز رحمت حظ چھِ وسیع، ژٕ کیٛاہ وَنان مےٚ تہٕ پیغمبر چھُ یُتھ؟ تَتھ خۄدایَس پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ کر رحم۔ لہذا بلکہِ فرماوان چھُ، لقد تحجرت واسعا، ژےٚ کوٚرُتھ خۄداے سٕنٛز رحمت واریاہ محدوٗد۔ خۄداے سٕنٛز رحمت چھُ واریاہ وسیع، مگر ؤلِو وۄنۍ پرٛژھو قرآنَس۔ بہٕ کَرٕ بس یِم قرآنٕکۍ آیات تُہٕنٛدِس خدمتس منٛز عرض۔ تُہۍ وٕچھِو، قرآنَس منٛز چھُ ستن جاین آمُت۔ چھُ سٔرٕچ، انشاءاللہ سٲنۍ جوان، مےٚ اوس سٮ۪ٹھاہ شوق، یِم جوان آسان، پین کاپی یَتھ آسان، پتہٕ آسان یِم لیکھان، البتہ آز چھِ ریکارڈنگ کران، یہِ گوٚو واریاہ اصل، مگر لیکھنُک تھٲیِو عادت۔ قیدوا العلم بالکتابہ، علم گژھِ لیکھُن۔ اگر نہٕ یِم سانیو علماو ٲسۍ تَمہِ ساتہٕ ریکارڈنگ ٲس کٔرمٕژ، آز آسہِ ہا نہٕ یوٗتاہ ووتمُت اَسہِ نِش۔ قلم چھُ بوٚڑ اکھ چیٖز۔ بس فرماوان، احب ان یرحمنی ربی ارحم نفسک وارحم خلق اللہ یرحمک اللہ۔ گۄڈٕنیُک چیٖز، اگر ژٕ یژھان چھُکھ خۄدا گوٚژھ یہِ بانڈٕ ژَٹُن، خۄدا گوٚژھ یہِ در کھالُن ہیوٚر، بہٕ گژھٕ ہا سمندرس اتھ رحمتس منٛز شٲمِل، تیٚلہِ کر پننِس پانس پٮ۪ٹھ تہِ رحم، پننِس اہل و کوٗتاہ رحم چھِ أسۍ کران پننِس اہل و عیالس؟ تیٚلہِ آسہٕ نہٕ وٕنکیٚس ییٖتیٛاہ خۄدکش حملہٕ گژھان۔ خۄدکش پننِسٕے پانس ترٛاوان۔ کیٛازِ؟ پرابلم چھِ گرن منٛز۔ گرن منٛز چھِ پرابلم۔ مول چھُنہٕ ٹایمٕے دِوان بچس۔ خاندارنہِ چھُنہٕ ٹایم دِوان، ماجہِ چھُنہٕ ٹایم دِوان۔ ڈپریشن بڑے یوٗتاہ، بچن چھُ نیٚبرٕ کنہِ کارا کوٚرمُت، یہِ چھُنہٕ مٲلِس پرٛژھان۔ پتہٕ ییٚلہِ سیٖمنٹ کٔدلس پٮ۪ٹھ چھُ بۄٹھ ژھٕنان، پتہٕ ہٮ۪کراوان۔ ییٖتِس کالس چھُنہٕ سَنان یہِ بچہٕ یُن کیٛازِ یِوان ژیٖرۍ، أمِس بچس کیٛازِ گیٖر یِوان، یہِ ما کُنہِ ڈرگسس منٛز مُبتلا۔ چھُپاوان، تَلہ ڈاکٹرس نِہَس، تَلہ کٲنٛسہِ سۭتۍ کَرِ ہا أمِس سۭتۍ، دَپہِ ہا، یہِ حظ چھُ گوٚمُت تاونَس لوٚگمُت، خبر حظ دوس کٲنٛسہِ، خبر ہسا کٲنٛسہِ ما دیُتُس۔ تَتھ حظ أمِس وٕچھتو علاج کیٛاہ گژھِ۔ وٕچھِو تُہۍ، ڈرٛگس کوٗتاہ چھُ وٕنکیٚس کٔشیٖرِ منٛز۔ اللہ بچٲوِن۔ کیٛازِ واللہ چھُ سُہ، یُس زَن وٕنکیٚس چھُنہٕ دُشمنس ضوٚرتھ بُزرگن ہٕنٛز، نہ، نٔیِس نسلس چھُ وٕنکیٚس تباہ کران۔ لہذا رحم کٔرِو یِمن بچن پٮ۪ٹھ، اَتھ عیالس پٮ۪ٹھ کٔرِو رحم۔ أسۍ چھِ سٲری بہرحال گرٕ وٲلۍ، بس اخبار چھِ أسۍ پنُن عیال تُلان تہٕ نِوان یِمن چکرس۔ قرآن چھُ وَنان، سیروا فی الارض، تَلہ کٔرِو سیر زٔمیٖنَس، نیران چھِ أسۍ۔ أمِس بَچَس چھِ أسۍ شامَس پرٛژھان، دوٚپ، ہے، ژےٚ ما چھُے مُشکِل کینٛہہ؟ یہِ بَچہٕ چھا زانٛہہ مٲلِس وَنان، مےٚ کیٛاہ پرٛابلِم چھِ؟ یہِ مول چھا باوان أمِس بَچَس؟ نہ، ڈِکٹیٹرشِپ آیہِ تٔمِس گَرَس منٛز۔ نہ، بہٕ گژھٕ گَرِ مانُن۔ أنٛدرٕ آسان تٔمِس تباہ گوٚمُت گَرٕ۔ کوٗر آسان ٹاونَس لٔجمٕژ، خانٛدارنہِ آسان بیٚیِس مُصیٖبتَس۔ کیٛازِ أسۍ چھِنہٕ رحم کران پننٮ۪ن عیالن پٮ۪ٹھ تہِ، تَوَے چھِ یِم بَلایہِ اَسہِ نٲزِل گژھان۔ لہذا فرماوان، اگر یژھان چھُو رحمتس منٛز اژُن، ان یرحمنی ربی، خدا کریو تۄہہِ پٮ۪ٹھ رحم، تیٚلہِ کیٛاہ کٔرِو؟ پننِس نفسس پٮ۪ٹھ کٔرِو رحم۔ متہٕ چیٚتو یِم سگریٹ، متہٕ چیٚتو یہِ تموک، متہٕ چیٚتو یِم بَلایہِ، کیٛازِ یہِ چھُو پننِس نفسس تُہۍ ظُلُم۔ اَتھ منٛز چھُ پرابلم، ژےٚ چھے نہٕ پرابلم، مگر 10 أنۍ تَتھ بِچٲرۍ تاونَس منٛز۔ سگریٹ وٲلِس دَپان، ہتا، مےٚ کیٛاہ، مےٚ حظ چھُ، مےٚ چھُ گژھِ نہٕ کِہیٖنۍ، مگر چانہِ دٔسۍ سۭتۍ چھِ گژھان 10۔ یہِ کیٛاہ چھُنہٕ اَسہِ سٮ۪نٕس؟ أسۍ کیٛازِ پَننُے سونٛچان؟ اور کوٗتاہ نۄقصان گوٚو؟ آز وٕچھِو جوانَن منٛز تموک تہِ مۄکلیو، سگریٹ منٛز چھِ نٔے نٔے برینڈ چلان۔ اور مٲلِس ماجہِ چھَنہٕ ٹَس، مسلہٕ گژھان، ہتہٕ حظ کیٛاہ حظ گوٚو نہٕ کِہیٖنۍ، فلٲنۍ حظ چھُ یوٗتاہ بَلاے۔ یِتھ پٲٹھۍ چھِ کران کَمپٕلین۔ لہذا خۄدا چھُ وَنان، تۄہہِ کٔرِو نفس پنٛنِس پانَس پٮ۪ٹھ، پنٛنٮ۪ن فرزندن پٮ۪ٹھ، پنٛنٮ۪ن مالٮ۪ن پٮ۪ٹھ، پنٛنٮ۪ن ماجٮ۪ن پٮ۪ٹھ کٔرۍتو رحم۔ بس ستھ جایہِ کرٕ بہٕ عرض، ییٚتٮ۪تھ آمُت چھُ قرآنَس منٛز، لعلکم ترحمون۔ لعل، شاید کرو خدا تۄہہِ پٮ۪ٹھ رحم۔ اکھ فرماوان گۄڈٕنیُک سورہ مبارکہ آل عمران، سورہ نمبر 3، آیت نمبر 132، وَأَطِیعُوا اللَّهَ وَالرَّسُولَ لَعَلَّكُمْ تُرْحَمُونَ۔ کٔرِو اطاعت، فالو کٔرِو خدایس، تسٕنٛدِس رسولس، شاید کٔرِو خدا تۄہہِ پٮ۪ٹھ رحم۔ گۄڈٕنِچ جاے چھِ۔ دوٚیِم فرماوان سورہ انعام، سورہ نمبر 6، آیت نمبر 155، وَهَذَا كِتَابٌ أَنزَلْنَاهُ مُبَارَكٌ۔ اے، یہِ کِتاب ہسا کٔرٕو مےٚ نٲزِل، مُبارک تریٖن، برکت واجِنۍ کِتاب۔ فَاتَّبِعُوهُ، کٔرِو اتباع اَمِچ، وَاتَّقُوا اللَّهَ، کھوٗژِو خۄدایَس، لَعَلَّكُمْ تُرْحَمُونَ۔ اَتھ کِتابہِ پٮ۪ٹھ کٔرۍتو کِتاب۔ کوٗتاہ چھِ أسۍ گرِ قرآن پران؟ کۭژاہ چھِ أسۍ آیات، کوٗتاہ چھِ أسۍ بچن درسِ قرآن دِوان؟ کۭتیاہ حافظ چھِ اَسہِ منٛز؟ کۭتیاہن بچن دیُت اَسہِ حفظ کرنہٕ خٲطرٕ قرآن؟ کۭتیاہن بچن ہیٚچھنوو اَسہِ قرآن؟ اور ترٛیٚیِم جاے، سورہ مبارکہ اعراف، سورہ نمبر 7، آیت نمبر 204، فرماوان، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ تَلہ ییٚمہِ ساتہٕ قرآن یی پرنہٕ، ژھۄپہٕ ٲسۍتو کران۔ أسۍ تھاوان قٲری لٲگِتھ، وۄتھان لوٗکھ گژھان تانٮ۪تھ جمع۔ چھُ رہبر معظم، خدا کٔرِنَس طولِ عمر عطا۔ سُہ چھُنہٕ تیٖتِس کالس دِوان پروگرامس منٛز شروٗعاتٕے کرنہٕ۔ رہبر ییٚلہِ بیٚہوان، پتہٕ چھُ ونان قاریَس، کر سا وۄنۍ تلاوت۔ پتہٕ چھُ آسان بڑٕ تدبر سان رہبر معظم قرآن آسان بوزان۔ ییٚتٮ۪تھ چھُ ونان قرآن بوٗزِو۔ خدا کٔرِو تۄہہِ پٮ۪ٹھ رحم، ژھۄپہٕ کٔرِو۔ اَسہِ اَمی ساتہٕ آسان فونن سۭتۍ، میسیجن سۭتۍ اورٕ آسان بِچور قرآن پرن وول لوگمُت اَسہِ۔ حتیٰ ختمن تہِ کوٚر یِہوٚے تاوَن۔ گژھان کُنہِ جایہِ پران پرُن، تٔمِس صاحبِ خانس تھاوان بِچٲرِس مِنت، تِم آسان تَتہِ موبایل بٲزی۔ ہتس بہٕ پرٕ موبایلس پٮ۪ٹھ، یورٕ آسان اکھ لوگمُت، ہورٕ آسان پننہِ میسیجہِ۔ کس کو دھوکہ دے رہے ہو؟ پانس کِنہٕ خۄدایس؟ کٔمِس چھُ یہِ دھوکہٕ دِوان؟ کٔمِس چھُ یہِ دھوکہٕ بٲزی تُہۍ دِوان؟ ہتہِ عقل چھُنہ اَسہِ یہِ سٮ۪نٕس، اَسہِ آیہِ نٮ۪مازِ۔ یَتھ أکِس گٲنٛٹَس تہِ چھِنہٕ أسۍ موبایل تھاوان ژھۄپہٕ کٔرِتھ۔ پَتہ چھُ یہِ گوٚو نٮ۪مازِ، ییٚلہِ ییٖژاہ مجبوٗری آسہِ، تِم سوزَن مسجد منٛز۔ نہ، اَمہِ ساتہٕ یُتھُے تکبیٖر گژھان، یورٕ گژھان 10 تکبیٖر یِمو موبایلو پٮ۪ٹھ۔ پَتہٕ چھو پَتہٕ یہِ تکبیٖر کِتھ چھُ، اگر نہٕ مولوی صٲب ہٮ۪س کَرِ، سُہ پیٚیہِ محرابسٕے منٛز۔ تِتھ چھُ آسان رِنٛگ ٹون تۄہہِ۔ تۄہہِ نہٕ، باقین جاین چھُ تہِ۔ ذٲکِر ییٚلہِ درجس پٮ۪ٹھ واتان، تٔمۍ سٕے بِچارَس۔ یا تٔمۍ سٕے آسان دٔچھِنۍ کِنۍ نفر تیُتھ ٹیوٗنا گژھان، تٔمِس بِچٲرِس پھٕٹان مرثی۔ کٔمِس چھُ ووٚنمُت؟ کیٛاہ دِیِو جواب خۄدایَس؟ بس قرآن، قرآنٕچ تلاوت۔ خبر مےٚ چھا یہِ داستان ووٚنمُت کِنہٕ کِہیٖنۍ، کہِ بہرحال تذکرن کر عرض، أکِس گامَس منٛز اوٚنُکھ مولوی صٲب اکھ۔ دوٚپُس، ہے، ژےٚ حظ چھُ ییٚتہِ خدمت کَرٕنۍ، الحمدللہ، وۄنۍ چھُ پرٛٮ۪تھ مسجد تہِ کران آباد، اور علماہن ہُنٛد تہِ چھُ الحمدللہ بہار۔ ییٚلہِ اَکھ گرٕ مسجد منٛز آو، وۄنۍ کوٚر أمِس محلہٕ کیو سارنٕے دعوت، یِتھ پٲٹھۍ کران چھُ مومنیٖن۔ اَمہِ پتہٕ گوٚو یہِ أکِس گرس، أمۍ کھیوٚو اَتہِ بتہٕ وتہٕ، کوٚرُن دُعا وُعا، ییٚلہِ درٛاو، أمِس آیہِ خانٛدارِنۍ، دوٚپُس، ہے، مےٚ آسہٕ تھٲومٕتۍ تاکھچَس پٮ۪ٹھ پونٛسہٕ۔ تِم پونٛسہٕ ہا گٔے غٲب، تِم کوٚت گٔے؟ دوٚپنَس، یا چھُ مےٚ پتہ، نہ چھے ژےٚ، نہ ژاو جناب مولوی۔ چھِ یِم ژھانٛڈان، اَکہِ نہ اَکہِ آو، دوٚپُکھ، ہے، تیٚلہِ چھُ مولوی صٲب۔ وۄنۍ چھُنہٕ أمِس وَنان تہِ کِہیٖنۍ، توے چھُ تُہۍ۔ اَتہِ اگر وَنہِ ہَس، أمِس تہِ نیرِ ہا دِلہٕ منٛز۔ دَپان، ییٚلہِ ؤری کھنٛڈ گوٚو، یہِ چھُ وَنان مولوی صٲبَس بُتھ ہاوان زیادٕ، دوٗرے دوٗرے ژَلان۔ ییٚلہِ ؤری گوٚو، اتفاقاً بیٚیہِ ؤری پیوٚو یِمو گامکیو یِہوٚے مولوی صٲب۔ ییٚلہِ یِمَن سارنٕے دعوت کوٚر، أمِس چھُنہٕ یِوان ہَتھ پٔتمہِ ؤری پیوٚو اَسہِ مُشکِل اکھ گوٚو گرِ، وۄنۍ کَتہِ کَروس یِہُس دعوت؟ بہرحال، ییٚلہِ وۄنۍ اکھ بیٛاکھ وُچھ کران، دوٚپُن، "ہسا وَلہٕ دعوت کَروس، وۄنۍ ژھٕنُس بَلاے ہُنٛد سۭتۍ۔" مۄخصر ییٚلہِ مولوی صٲب آو یِہُنٛد گرٕ، اَمہِ پَتہٕ ییٚلہِ قرآن پوٚرُکھ، ییٚلہِ بَتہٕ کھیوٚن، أمِس صاحبہِ خانَس روٗد نہٕ وۄنۍ برداشت کینٛہہ۔ أمۍ ووٚن، "ہے مولوی صٲب، بہٕ حظ وَنَے سُہ، کیٛاہ سا دٔلیٖل؟ ہے، ژٕ حظ آکھ پانَس دعوتَس سون، تہٕ اَسہِ حظ گٔے یِتھ پٲٹھۍ، اَسہِ ٲسۍ مِسِز تھٲومٕتۍ ییٚتٮ۪تھ پونٛسہٕ، توجہ چھا؟ پونٛسہٕ ٲسِن تھٲومٕتۍ، ییٚلہِ ژٕ درٛاکھ، تِم پونٛسَے گٔے غٲب۔ تۄہہِ مہ حظ تُلِو۔" مولوی صٲبَن دوٚپُس، "آ، تُلِو، تُلِو۔ ہے، کَتہِ چھُکھ ژٕ؟ ہے، اَکھ کھیوٚتھ بَتہٕ، بیٚیہِ نی ژےٚ اَسہِ پونٛسہٕ۔" دَپان مولوی صٲبَن لوٚگ وَدُن۔ دوٚپُس، "ہے جناب، وۄنۍ یہِ پونٛسہٕ تہِ نی، وۄنۍ کیٛازِ چھُکھ وَدان؟" دوٚپُس، "بہٕ نہ چھُس نہٕ وَدان، بہٕ چھُس تُہُنٛد زُوَن وَدان۔" دوٚپُس، "ہے کیٛازِ؟" دوٚپُس، "مطلب تھوٚد وَتھ، ہے ییٚمہِ منٛز کَڑ اَلمارِ منٛز یہِ قرآن۔" ییٚلہِ أمۍ قرآن کوٚڑ، أمۍ کھُلوو قرآن، تِم پونٛسہٕ سٲری۔ بہٕ چھُس وَدان۔ مےٚ دوٚپ، اگر نہٕ کُنہِ جایہِ تہِ اَتھِ یِنو، اَتہِ دَپَن قرآن ٲسِو تُہۍ دۄہَے۔ مگر مےٚ ٲس نہٕ پَتہ، ہے، ؤریَس چھُنہٕ تۄہہِ یہِ قرآن کھوٗلمُت۔ سُہ چھُ واللہ، کیٛاہ رحم کَرِ خۄدا اَسہِ؟ ییٚلہِ پیٖر صٲب یی، تیٚلہِ چھُ والان قرآن، دِوان چھِس دٕنَن، تَلہٕ حظ یَتھ پَر زٕ صفہٕ۔ ہے، ژےٚ چھُے نہٕ پوٚرمُت، مگر نبی رحمت صلی اللہ علیہ وسلم فرماوان، وٕچھ قرآنَس کُن، یہِ چھِ عبادت۔ وال یہِ قرآن، اَتھ آس دۄہَے پٮ۪وان نظر، یِمَن أچھَن بَڑی نوٗر۔ کیٛاہ کوٚر اَسہِ اَتھ قرآنَس؟ کیٛاہ دی پَگاہ؟ رسول اللہ صلی اللہ علیہ وسلم دی پَگاہ سلام، یا خدایا، یا ربی، ان قومی اتخذوا۔ خدایا، یِمو ہا بنوو یہِ قرآن مہجوٗر، اَتھ ہا بنووُکھ کٔنٛڈۍ۔ کیٛاہ جواب دِیِو خۄدا؟ لہذا فرماوان، خۄدا کریو تیٚلہِ رحم، ییٚلہِ اَتھ قرآنَس پٮ۪ٹھ تُہۍ عمل کٔرِو۔ ژوٗرِم جاے، واقیموا الصلاۃ، سورہ مبارکہ نور، سورہ نمبر 24، آیت نمبر 56۔ واقیموا الصلاۃ، نماز چھِ قٲیِم کران، بیٚیہِ کٔرِو زکوٰۃ دِیِو، واطیعوا الرسول، بیٚیہِ کٔرِو رسول سٕنٛز اطاعت، لعلکم ترحمون، شاید کریو خدا۔ پوٗنٛژِم جاے، قال یا قوم لم تستعجلون بالسیئۃ قبل الحسنۃ لولا تستغفرون اللہ لعلکم ترحمون۔ سورہ مبارکہ نمل، سورہ نمبر 27، آیت نمبر 36۔ فرماوان، تُہۍ کیٛازِ چھِو گۄنہَس تہٕ عذابَس منٛز کران جلد بٲزی؟ تَلہٕ کٔرۍتو استغفار۔ خبر خۄدا ما کَریو تۄہہِ پٮ۪ٹھ استغفار چھُ۔ اور اَمہِ پَتہٕ فرماوان سورہ یاسین، یُس الحمدللہ تُہۍ پَران تہِ چھِو، پَرُن تہِ گژھِ، قلبِ قرآن چھُ۔ سورہ نمبر 6 تہٕ آیت نمبر 45، فرماوان، وَإِذَا قِيلَ لَهُمْ اتَّقُوا مَا بَيْنَ أَيْدِيكُمْ وَمَا خَلْفَكُمْ لَعَلَّكُمْ تُرْحَمُونَ۔ پتہٕ تَلہٕ سا تُہۍ وٕچھتو، خۄدایَس کھوٗژتو، یہِ تُہنٛدٮ۪ن اَتھن منٛز یُس تۄہہِ پتھ کُن چھُو یا تۄہہِ برونٛہہ کُن چھُو، یِمن چیٖزن روٗزتو خۄدایَس نِش کھوژان۔ شاید خۄدا ما کَریو تۄہہِ۔ البتہ یِمن آیتن چھُ تفصیٖل ضوٚرتھ، پَرُن چھُنہٕ ییٚتہِ۔ پَرُن چھُ حق گژھان ضایع اگر وۄنۍ کیٛاہ کَرو۔ مےٚ صرف یہِ وَنُن کہِ ستن جاین چھُ قرآنس منٛز آمُت لعلکم۔ تَلہٕ سٲری پٔرِو لعلکم۔ انشاءاللہ خۄدا کَرِ اَسہِ پٮ۪ٹھ تہِ رحم۔ اَتھ سٔتِم جاے چھِ انما المؤمنون اخوۃ۔ مومن چھُ اکھ أکِس بٲے۔ اگر کُنہِ ساتہٕ یِمن پانہٕ ؤنۍ فساد وَتھِ، فتنہٕ وَتھِ، تُہۍ کیٛاہ کٔرِو؟ یہِ نا تُہۍ ہوا دِیوس۔ نہ، نہ، نہ۔ فَأَصْلِحُوا بَيْنَ أَخَوَيْكُمْ۔ تُہۍ کٔرِو یِمن پانہٕ ؤنۍ۔ وَاتَّقُوا اللَّهَ، بیٚیہِ کھوٗژِو خۄدایَس۔ لَعَلَّكُمْ تُرْحَمُونَ۔ سورہ حجرات، سورہ نمبر 51، آیت نمبر 10۔ دَپان، ییٚلہِ دۄن مومنَن، أسۍ کیٛاہ کَران؟ خاندارنہِ خاندارنہِ وۄتھان لڑٲے، أسۍ آسان ژٹنس پٮ۪ٹھ وٲتۍ۔ گرس منٛز آسان نیٚچوٗ باشوٗ، یہِ گوٚو مٲلِس خلاف، تٔمِس تہِ بران کن، مٲلِس تہِ بران۔ کیٛاہ رحم کرِ خدا؟ ہمسایس ہمسایس نِش ژٹان۔ اَتہِ اگر چھِنہٕ أسۍ ہمسایس خٲطرٕ وَنان، ہے، اَتھ چھُ غلط کران، ہے، یہِ ہُپٲرۍ ژےٚ۔ نہ، أسۍ دَپان، ہتہٕ حظ، مےٚ کیٛاہ، یِمن چھُ پانہٕ ؤنۍ۔ تۄہہِ چھُو پتہ پنُن تہِ کوٗتاہ اثر چھُ ترٛاوان۔ ییٚلہِ دربارِ ابن یزیدس منٛز ییٚلہِ تمام تِم خطبا وٲتۍ، خطبہٕ دیُتُکھ، اَمہِ پتہٕ ووت امام سجاد علیہ السلام۔ دوٚپُس، ہے، مےٚ چھا اجازت، بہٕ تہِ وَنہٕ ہا کینٛہہ؟ دَپان، یہِ ووتُس یزید دَکا دَنہٕ۔ اَتہِ وٲتۍ أمِس پَنٕنۍ نفر، وٕچھِو وَننَس کیٛاہ چھُ أمِس۔ أمِس ووٚن پنٛنیو نفرو، وزیٖرو، بادشاہ، ہتس دِس حظ وَنُن، یہِ کیٛاہ وَنہِ، یہِ چھُ زنجیٖرن منٛز، ہتہٕ حظ أمِس چھُ خوٗن وَسان، یہِ کیٛاہ وَنہِ؟ یزید اوس زانان، اگر امام سجاد کَتھ کَرِ، مےٚ نا روزِ نہٕ پَتہٕ تختہٕ۔ یہِ اوس ایجوکیٹ، یزید اوس نہٕ ہر ہتن یزید بنیومُت۔ یِتھ پٲٹھۍ أسۍ ماشاء اللہ محلٕکۍ زِٹھۍ چھِ بَنان، تِمَن آسان پَتہٕے کُنہِ۔ تِمَن اوس تَگان سیوٚد دستخط کَرُن، پَتہٕ ژھٕنان، دوٚپُن نا پٔتمہِ لَٹہِ، اوقافَس تہِ ژھٕنان کٔڑِتھ، تِمَن آسان پَتہٕ اَسہِ تَتھ سُہ دستخط۔ یہِ گژھِ آسُن بَڑٕ مُہذب اِنسان، مُہذب اِنسان۔ دَپان یزید چھُ دَپان، ہے نا، مقصد اَتہِ چلیوس نہٕ کِہیٖنۍ، أمۍ ساروی ووٚن۔ ییٚلہِ امام سجاد ووت، پتہٕ کوٚرُن خانٛدر، بوٗزِو چھُ، اَمہِ پتہٕ چھُ یزید، وٕچھِو یزیدس کیٛاہ گوٚو۔ یزید چھُ پتہٕ دپان أمِس ابن زیادس، ہے، ژےٚ کتہِ وَنیو یہِ امام حسین مارُن؟ دَپیومَے ساروی۔ ابن زیاد ووت شُمرس، یعنی یِم چھِ وۄنۍ اکھ أکِس چھاوان۔ اثر کون گوٚو؟ امام سجاد سٕنٛدِ خطبُک۔ مگر امام سجاد کٔمۍ تُل؟ یِمو لُکو، یِمو أمِس اجازت۔ یِتھَے پٲٹھۍ تُہۍ ٲسِو وَنان، اگر کُنہِ جایہِ پانٛژَن دۄہَن وَنان آسہِ، اگر نہٕ بہٕ چھُس سَران، تَس کیٛاہ چھُ ضروٗری؟ کُجا کوٚرمُت، کُجا کَرُن، مطلب کَس کَر کَرُن، کینٛہہ نہ چھُنہٕ۔ تُہٕنٛز اَکھ اَکھ کَتھ گژھِ تٔمِس تاثیر اور گَرٕ گژھِ بیٚیہِ۔ تَتھ چھُ اَتھ وَنان قرآن، وَاتَّقُوا اللَّهَ، خۄدایَس کھوٗژِو، لَعَلَّكُمْ تُرْحَمُونَ، پروردگارا، سانٮ۪ن گۄنہَن کر گُزران۔ بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العلي العظيم. زمان علیہ السلام، سلام پٔرِو بُلند صلوات۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا ونبينا أبي القاسم محمد. وعلى أخيه ووصيه أمير المؤمنين وعلى بنت الصديقة الفاطمة الزهراء سيدة النساء العالمين، وعلى الحسن والحسين وعلي بن الحسين محمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى محمد بن علي وعلي بن محمد والحسن بن علي والحجة بن الحسن القائم المنتظر المهدي. صلوات الله عليهم وعليهم أجمعين ولعنة الله على أعدائهم أجمعين. أوصيكم بنفسي بتقوى الله وبالنصر أمركم. بسم الله. بسم الله الرحمن الرحيم. اللهم صل على محمد اللهم صل لوليك الحجة بن الحسن صلواتك. وعلى آل صلاة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. عباد الله، أوصيكم بنفسي بتقوى الله وبالنزل الأمر. وقت چھُ واریاہ کم آسان، تَمے موٗجوٗب عرض۔ گۄڈٕنیتھ یہِ کہِ حالات حاضرہ چھِ یَتھ ہفتس منٛز أسۍ واریاہ، یَتھ منٛز گۄڈٕ کَرٕ دۄن چیٖزَن ہُنٛد خانٛدر، یہِ سلسلہٕ چھُ وٕنکیٚس زیادٕ۔ بہٕ چھُس گُزٲرِش کران مٲلۍ ماجٮ۪ن تہِ، اولاد والٮ۪ن تہِ، جوانن تہِ، یہِ تُہۍ لۄکچہِ لۄکچہِ نِشٲنی چھِو کران، بہتر چھُ تُہۍ ٲسِو بٔڑ نِشٲنی کران نِکاح، تاکہِ یِم زٕ جوان گژھن پانہٕ۔ یعنی اگر وۄنۍ کَتھ کَرن کُنہِ ساتہٕ، کیٛازِ بہٕ چھُس جوانس، یِمن گژھِ نہٕ حرامس منٛز گژھُن مُبتلا۔ لۄکٕٹ نِشٲنی کرُن گوٚو بیٚیہِ تہِ، بیٚیہِ چھِ یِم نامحرم۔ یِم گٔے نہٕ وُنہِ محرم۔ اگر وۄنۍ تھاوُن چھُ جاے خانٛدرس تہٕ اَتھ منٛز، تیٚلہِ چھُ بٔڑ نِشٲنی چھُ بہتر۔ تہٕ یا تہِ چھُنہٕ أسۍ تیُتھ برہنگا دِمہو، مثلاً تِم صیغہٕ کرہو جٲری، ییٚمہِ سۭتۍ تِم حلال، تِم ہٮ۪کن کَتھ کٔرِتھ، تِم ہٮ۪کن اکھ أکۍ سُنٛد مِزاج سمجھِتھ۔ لہذا لۄکٕٹ نِشٲنی یَتھ کٲشِر پٲٹھۍ چھِ أسۍ وَنان، یہِ چھُنہٕ حلال بناوان کینٛہہ۔ افسوس چھُ یہِ خانٛدرٕ دۄہ، کُنہِ ساتہٕ چھُ آسان خانٛدر تہٕ نِکاح اِکوَٹَے۔ مہراز چھُ یِوان، أمِس چھِ تھاوان نیٚبرٕ کَنہِ کُرسی پٮ۪ٹھ۔ پَتہٕ أمِس کُرسی پٮ۪ٹھ تھٲوِتھ چھِس ترٛیش دِوان، پَتہٕ چھِ أمِس سال یِوان، ہَش یِوان، وۄنۍ تہِ خانٛدارِنۍ تہِ محرم، یِم لاگان أمِس نامحرم۔ یہِ کَتہِ چھُ دیٖن چھُ آسان؟ أمِس یِوان سال، سۄ کران مٔنٛگۍ، أمِس سال چھَنہٕ خانٛدرٕ پَتہٕ تہِ أمِس حلال۔ یہِ کُس تامَتھ چھُ؟ لٲن آسان لگٲومٕژ، پتہٕ گۄڈٕ تھاوان مہرازَس نیٚبرٕ کَنہِ بیٚہنٲیِتھ، تَمہِ پتہٕ کران یِم تِم خرافات یِم نہٕ اسلام چھُ دِوان اجازت۔ یہِ چھُنہٕ خرافات، یہِ چھُ حرام چیٖز۔ وۄنۍ چھَنہٕ ہَش موج حلال، وۄنۍ أمِس خانٛدارِنۍ حلال۔ پتہٕ یِم کامہِ، یا تہِ کٔرِو نِشٲنی، سُہ چھُ بہتر، صیغہٕ کٔرِو جٲری، تاکہِ یِم زٕ جوان گژھن حلال، یِم ہٮ۪کن کَتھ تہِ کٔرِتھ، یِم ہٮ۪کن اکھ أکۍ سُنٛد مِزاج۔ پتہٕ ییٚمہِ ساتہٕ اِنشاء اللہ زیادٕ وقت چھُنہٕ دیُن کینٛہہ، پتہٕ کٔرِو خانٛدر۔ وٕنکیٚس چھِ اکثر پرابلم، 3 ؤری، 4 ؤری گٔنٛڈِتھ۔ ییٖتِس کالس آسان کورِ مِزاجی بدلیومُت، لڑکس آسان مِزاجی بدلیومُت۔ پتہٕ چھِ یِم پرابلم گژھان۔ لہذا اَتھ کٔرۍتو رعایت۔ تہٕ یُس یہِ مؤذن اوس، خۄدا تھٲوِنس سلامت، چونکہ آواز چھُ نٮ۪بر گژھان، یہِ چھُ ضروٗرت۔ یا تہِ کٔرِو آذان سُلے شروٗع، 40 ہَس پٮ۪ٹھ مۄکلٲیِو آذان، مہ سا وۄنۍ ہٮ۪کان۔ یا تہِ لٲگِو سُلے آذان، نٮ۪ماز پرِ نہٕ کٕہٕنۍ۔ یا لٲگِو سُلے آذان 25 مِنٹہِ پٮ۪ٹھے، پتہٕ ترٛایہِ برابر 2:33 یا 2:33 پٮ۪ٹھ خۄطبہٕ گژھِ شروٗع۔ ییٚلہِ 40 ہَس پٮ۪ٹھ ترٛوو تہٕ اَسہِ چھُ نہ چھُ تَگان پَتہٕ وَٹُن، نہ چھُ تَگان پَتہٕ وَنُن۔ لہذا یہِ چھُ گُزٲرِش بیٚیہِ، ییٚلہِ أسۍ أمیٖر المومنیٖن سُنٛد ناو ہٮ۪مو، چھُ سُہ یا وَنو حجت اللہ، گوٚو اَکھ۔ تَمہِ ساتہٕ چھِ وَنان، وأولادہ المعصومین حجت اللہ، حجت اللہ چھُ یہِ۔ پَتہٕ چھِ یہِ وَنان أمیٖر المومنیٖن، أمۍ سٕنٛدۍ شُرۍ، یِم چھِ حجت خۄدا، تٔمۍ گوٚو حجت اللہ۔ ترٛیٚیِم مسلہٕ چھُ ییٚتہِ ضروٗری مےٚ کَرُن عرض۔ تہٕ البتہ اگر بہٕ زیادٕ لوٚگمُت، سُہ چھُ مسلہٕ یہِ کہِ ییٚمہِ ساتہٕ نٮ۪مازِ جمعہ چھُ پَران، نٮ۪مازِ جمعس منٛز چھِ دوٚیِم رکعت، تَتھ چھِ گۄڈٕ کران أسۍ رکوع۔ رکوع چھُ گۄڈٕ کران، ییٚمہِ ساتہٕ رکوع کوٚر، پتہٕ چھُ امام پران قنوت۔ اَمہِ پتہٕ کوٚت چھُ وَسُن؟ اگر امام کانٛہہ اچانک گوٚو، سُہ ووت سجدس، اَتہِ وٕچھِن سٲری وَسان۔ اگر أمۍ اَپٲری ڈایِو لگٲو، یہِ نٮ۪ماز چھَس بٲطِل۔ توجہ تھٲیِو، یہِ چھُ اکثر گژھان جمعس منٛز۔ اگر امامن مۄکلو قنوت دوٚیمہِ رکعت، أمۍ چھُ رکوع کوٚرمُت، أمۍ کوٚر اللہ اکبر، یہِ ووت، مگر ماموٗس گوٚو مٔشِتھ، یہِ ووت، أمِس پزِ تیٚلہِ واپس گۄڈٕ کھڑا، پتہٕ گژھُن سجدس۔ اگر أمۍ اَپٲری لگٲو وۄٹھ، نٮ۪ماز چھَس، اگر کٲنٛسہِ کوٚر، تٔمِس گژھِ یہِ وَنُن، کیٛازِ چھُ وٲجِب۔ بِچارٕ یِوان دوٗرِ پٮ۪ٹھٕے نٮ۪ماز جمعہ پرنہِ، پتہٕ گوٚژھُس نہٕ یہِ بٲطِل گژھُن۔ اچھا، مےٚ ایران پتہٕ اوس بُزرگ اکھ۔ یِتھَے پٲٹھۍ گوٚو أکِس نفرس، اَسہِ اوس دوس اکھ سۭتۍ، تٔمۍ اوس وۄٹھ ترٛاوٕنۍ، یِتھ پٲٹھۍ أمِس گردٕنۍ پٔتۍ کِنۍ تھاوُن۔ نٮ۪مازِ منٛزٕے۔ پتہٕ ہُمِس پیوٚو یاد، نا، یہِ بہر یاد کوٚر، گژھان چھُ، کیٛازِ نٮ۪مازِ جمعہ چھُ وقت تہِ لگان۔ کوٗشِش گژھِ کَرٕنۍ فالو کَرٕنۍ، پَتہٕ پَتہٕ پَتہٕ۔ یہِ اوس دوٚیِم مسلہٕ۔ ترٛیٚیِم، ہِندُستانٕکۍ حالات چھِ تۄہہِ ماشاء اللہ پَتہٕ سارنٕے وٕنکیٚس چھِ وٕچھان یِم زَن ہیٚنٛدۍ نواب کِتھ پٲٹھۍ ٲسۍ یِم، نہ چھِ یِم پٲکِستان یِمَن ضوٚرَتھ، نہ چھِ یِمَن کٔشیٖر ضوٚرَتھ، یِمَن چھُ ہِندُستان ضوٚرَتھ۔ اور پَتہٕ وٕچھِو تُہۍ یِمو کِتھ پٲٹھۍ کٔر حمایت۔ بس أمۍ ووٚن میٖڈیاہَن، یہِ مُلاقات سَپُد ناکام، مگر تِہِنٛدۍ بٕتھۍ وٕچھِتھ اوس پانَے تَران فِکرِ، آ، کیٛاہ تام دٔلیٖل چھَنہٕ، بلکہِ گوٚو۔ یعنی یِم گٔے، یُس مودیَس اوس پَنُن اَکھ ساروی کھۄتہٕ بوٚڑ مقصد، سُہ گوٚو، اگرچہِ تَتھ منٛز محبوبہ مُفتی دیُت بیان، ہسا یا آرٹیکل کٔرِو سا ریسٹور، اَمہِ برٛونٛہہ اوس تٔمۍ نبی آزاد، تٔمِس اَسہِ پَلو تہِ۔ مگر راتھ ما پَزِ ہا پَتہٕ تٔمِس سیلفی تُلُن اَمِت شاہ؟ کۭتیٛاہ چھُس بہٕ تَمہِ دِوان دھوکہٕ؟ یِتھَے پٲٹھۍ چھُو تُہۍ مودی ریشنا تہِ وٕچھِو سا کوٗتاہ چھُ، ہاں؟ کیٛازِ یَنہٕ پٮ۪ٹھ أمۍ سُہ رام مٔندِر مسلہٕ گوٚو، تَنہٕ پٮ۪ٹھ بڑٲو أمۍ ریش۔ أمِس چھُ پَتہ وۄنۍ یِم مۄکلے نہٕ حکوٗمت، ٲخٕر کُنہِ مٔندرَس منٛز چھُ وۄنۍ بِہُنُے، تَوَے چھُ ریش تہِ بٔڑراوان۔ لہذا مگر ریاست یُس زَن أسۍ وٕچھان چھِ، بظٲہِر چھِ یِتھ پٲٹھۍ بلتِستانَس منٛز چھُ پٲکِستانَن کوٚرمُت، تِمو بنوو سۄ اکھ ریاست، یُس یوٗ ٹی وٕنکیٚس قٲیِم گوٚو کھڑا، سُہ چھُ سراسر ظُلم۔ دوٚیِم یُس وٕنکیٚس ترٛاوان پیوٚو کینیڈاہَس منٛز، وٕچھِو تۄہہِ پٔتمہِ ہفتہٕ تقریٖباً ییٚمہِ ساتہٕ أسۍ نظر چھِ دِوان، 215 بچن ہٕنٛز لاشہِ أکِس سکوٗلَس منٛز۔ تِمن چھِ وَنان ریڈ انڈین۔ اور کمو مٲرۍ؟ گورٕ، یِموٕے امریکی تہِ یِم تور آے۔ ہتا بیٚیِس أکِس خبرِ منٛز چھُ نہ 700 بچن ہٕنٛدۍ جنازٕ۔ یہِ چھُ کینیڈاہَس منٛز وٕنکیٚس یہِ افسوسناک خبر کہِ یِم چھِ یژھان۔ یِتھَے پٲٹھۍ وٕچھِو تُہۍ، امریکہن کٔر بیٛاکھ مُصیٖبتا، 33 چینلہٕ کَرٮ۪ن ایران چہِ بنٛد، یَتھ منٛز پریس ٹی وی چھُ وَنُن، العالم یِم کَرٮ۪کھ، یِمن لگوو بنٛدِش۔ اور العالم یُس چھُ میٖڈیا، یُس نہٕ کٲنٛسہِ ہُنٛد طرف اوس کران، تَتھ تہِ کوٚرُکھ بنٛد۔ پٔتمہِ لٹہِ رہبر معظمن ووٚن أتھۍ العالمس پٮ۪ٹھ، دوٚپنکھ، ہے، تُہۍ چھِو وَنان ایرانس منٛز کیٛاہ گٔے جمہوٗریت؟ یِمو رہبرن پانہٕ، تِمو بُزرگوارو فرموو، اگر أمِس عربہٕ کِس تھاوان ژوٗنٛٹھۍ پیٖٹۍ تہٕ بیٚیہِ یَتھ رأیہِ صندوق چھِ أسۍ وَنان، ووٹَن ہُنٛد یُس ایرانَس منٛز چھُ، پَتہٕ دَپَس، یہِ کیٛاہ؟ تٔمِس بِچارَس یی نہٕ سَمجھا، کیٛازِ تٔمۍ ما چھُ وُچھمُتُے، تٔمِس چھُنہٕ اَکہِ شاہَس پَتہٕ آو بیٛاکھ شاہ، تٔمِس پَتہٕ بیٛاکھ شاہ۔ لہذا تِمَے چھِ بیٚہوان میزَن پٮ۪ٹھ، میٖڈیاہَس پٮ۪ٹھ ایران چہِ جمہوٗریت اِسلامَس خٲطرٕ کَتھٕ۔ تِمَن وۄنۍ پَتہٕ یہِ صندوٗق، یہِ ووٹَن ہُنٛد صندوٗق کیٛاہ گوٚو؟ رہبر چھُ وَنان، اگر واللہ یِمَن برونٛہہ کَنہِ ترٛاوو ژوٗنٛٹھۍ پیٖٹۍ تہِ، تِمَن یی نہٕ بِچارَن سَمجھا کِہیٖنۍ۔ لہذا یِمَے چھِ وٕنکیٚس۔ اور ترٛیٚیِم یُس مےٚ پٔتمہِ ہفتہٕ کوٚر عرض، افغٲنِستانَس منٛز چھُ وۄنۍ طالبان مچاوان تبٲہی۔ تُہۍ چھِو ییٚمہِ ساتہٕ امریکہ ہیوٚتُن وارٕ وارٕ نیرُن، البتہ مےٚ کوٚر عرض، سُہ بیوٗٹھ سایڈَس۔ تٔمۍ ترٛوو تُرکی جاے، یہِ ملبہٕ چھُ اَنُن اوٗرۍ۔ ییٚمہِ ساتہٕ أسۍ نظر چھِ دِوان، امریکہ یا نیٹو، یِمَن پٮ۪ٹھ چھُنہٕ طالبان کران حملہٕ، بلکہِ سُہ چھُ سُہ کَمن پٮ۪ٹھ چھُ حملہٕ کران۔ اور یۄس زَن خبر چھُ، 155 اضلاع طالبانن رٔٹۍ پننِس قبضس منٛز۔ اور تِمن چھُ وۄنۍ کابلس پٮ۪ٹھ چھِ کوٗشِش کران طاقت پنُن مسلح قبضہٕ کرنٕچ۔ یِتھے پٲٹھۍ چھُ ہندوستانس منٛز پٔتمہِ ہفتہٕ ترٛےٚ مُسلمان کٔرِکھ شہیٖد۔ کتھ پٮ۪ٹھ؟ گایہِ ہٕنٛدِ ژوٗرِ پٮ۪ٹھ۔ بلکہِ پرٛٮ۪تھ دۄہ چھُ تتہِ گژھان، وۄنۍ چھُنہٕ میٖڈیا ییٚتہِ ونان۔ اکھ بُزرگ بِچار، تٔمِس کوٚڑُکھ ریش۔ کتھ پٮ۪ٹھ؟ ژےٚ سا وُچھُتھ گایہِ کُن۔ ییٚتہِ چھُنہٕ زنانن کُن وُچھنس نِوان کینٛہہ، مگر گایہِ کُن وُچھنس کوٚڑہَس ریش أمِس مُسلمان۔ ہندوستانس منٛز چھِ یہِ اکھ بٔڑ مُصیٖبت وٕنکیٚس، روز بہ روز۔ اتھ گاو چھُ پرٛٮ۪تھ کُنہِ قومٕچ، پرٛٮ۪تھ مذہبٕچ، مگر ہندوستانس منٛز بنے یہِ خاص ہیٚنٛدٮ۪ن خٲطرٕ۔ لہذا یہِ چھُ اکھ المیہ۔ اور الحمدللہ، خدایس کُن شُکر، ایرانس منٛز یۄس تمنا ٲس، سُے تتہِ پریزیڈنٹ آو، سید ابراہیم رئیسی، تٔمۍ سُنٛد توقع چھُ۔ البتہ تُہۍ وٕچھِو، باقین کیازِ اوس نہٕ توقع؟ ییٚمہِ ساتہٕ خاتمی آو، بنی صدر آو، روحانی آو، بوزُن گژھِ، جمعس پٮ۪ٹھ چھُ ضروٗری تۄہہِ انفارمیشن دِنۍ۔ ییٚمہِ ساتہٕ تِم آے، تِمو رٔٹۍ ووٹ زیادٕ زیادٕ۔ ییٚلہِ بنی صدر رٔٹۍ ووٹ، دوٚپُن، جناب، فقی کُس گوٚو؟ خاتمی آو، دوٚپُن، ہے، مےٚ چھُ ووٹ زیادٕ، رہبر یِمن چھُ پتہٕ، مگر یُس وٕنکیٚس آو، یہِ چھُ دپان، یہِ تہِ مےٚ حُکم کرِ ولایت فقیہ، سُے دِمہٕ بہٕ۔ صلوات پٔرِو۔ اور لہذا عجیب چھُ، پٲکِستان چہِ أکِس اخبارس منٛز آو لیکھنہٕ، یہِ ہسا کٔرۍزیو، ایرانس منٛز آو سُہ پریزیڈنٹ، یہِ نہ چھُنہٕ ولایت فقیہ بغٲر مانان۔ مےٚ دَپان، یہِ پٲکِستانس کیٛاہ پرابلم؟ اَتہِ کیٛاہ مانہِ، اَتہِ ولایت فقیہ سُنٛد مانہِ، اَتہِ کٕہٕنۍ مانہِ؟ لہذا یہِ چھُ اکھ بوٚڑ اکھ کامیٲبی جمہوٗری اسلام ایرانس۔ اور الحمدللہ راتھٕے گوٚو چیف جسٹس تَتہِ مُشخص غلام حسین محسنی، یہِ بنیو چیف جسٹس۔ یہِ چھُ واریاہ مہذب تہٕ واریاہ، اور ییٚمہِ ساتہٕ اسرائیل، امریکہ بیوٗٹھ وۄنۍ تبصرٕ کرِ، تِم چھِ ونان، ہتا سُہ پریزیڈنٹ چھُ ییٚمۍ 5000 قتل کٔرۍ۔ کیازِ؟ سُہ اوس نہٕ کمپرومایز کران۔ تٔمۍ دِژ تِمن پھٲنٛسۍ یِمو پٔزۍ پٲٹھۍ طوٗفان وُچھ۔ لہذا یہِ چھُ اکھ بوٚڑ طوٗفان۔ اما ؤنۍ تو کشمیٖرس منٛز، یہِ چھُ وۄنۍ مُصیٖبت، بس یِم اکھ زٕ کتھ عرض۔ اکھ، خودکشی حملہٕ، خودکشی پانس کرٕنۍ سوسایٹی منٛز کۭتیاہ چھُ گژھان؟ ناگام چاڈورہ، 40 ؤرِش اکھ خاتوٗن یۄس ہیلتھ ورکر ٲس، تٔمۍ کھیوٚو زہر تہٕ مورُن پنُن پان۔ یِتھَے پٲٹھۍ بانڈی پوراہَس منٛز اکھ خاتوٗن، اکھ نوجوان یُس زن 21 وُہُر اوس، بازی پوراہَس منٛز، تٔمۍ تہِ کھیوٚو زہر، تٔمۍ تہِ مور پنُن۔ نوٗر باغ علاقہٕ، یُس تۄہہِ پتہ چھُ، سیٖمٹ کٔدل، تَتھ تھوٚوُکھ وۄنۍ ناو خودکش کٔدل۔ تَتہِ آو اوترٕ جوان اکھ، 17 وُہُر، ییٚمۍ ووٹھ لگٲو تہٕ پنُن پان کوٚرُن۔ دٔلیٖل کیٛاہ؟ بس اکھ زٕ کتھ عرض، تُہٕنٛز زحمت کرناوُن۔ دٔلیٖل کیٛاہ؟ اکھ چھُ یہِ کہِ نوجوانن چھُ محبتٕچ کمی گژھان۔ نہ چھُ مول أمِس بچی وۄنۍ محبت کران۔ پیغمبر فرماوان، ییٚلہِ گرٕ یی أمِس کورِ آسہِ میون کرُن۔ ہدیہ اَنَکھ گۄڈٕ تہِ کورِ، بَچَس آسہِ یِوان وۄنۍ۔ اَسہِ چھُ سٮ۪ٹھاہ محبت بَچَن سۭتۍ، مگر اظہار چھِنہٕ أسۍ کران۔ پیغمبر دَپان، اظہار کر، بَچَس وَن، مےٚ چھُ ژےٚ سۭتۍ لَو۔ أمِس کورِ وَن، أمِس خاندارنہِ وَن، تَتھ چھِ أسۍ لَگان، تَمہِ ساتہٕ گٔے أسۍ با حیا۔ ہاں، ییٚتٮ۪تھ بے حیٲیی، تَتٮ۪تھ چھُنہٕ اَسہِ حیا آسان۔ لہذا یِمن بچن کٔرِو محبت، اکھ علت چھِ یِہوٚے۔ دوٚیِم، تحقیٖر چھِ یِوان پنٕنۍ فرزند کرنہٕ، انسلٹ یِوان پننٮ۪ن شُرٮ۪ن۔ ہتا، وٕچھِو ہُہ کوٚت ووت، ژٕ ہا گوٚکھ ذلیٖل۔ یہِ چھُنہٕ أمِس وٕچھان، یہِ کیٛازِ گوٚو ذلیٖل؟ أمِس کیٛاہ پرابلم گٔے؟ صرف آسان کمپیئر کران، ہتا ہُمۍ سُنٛد شُر کوٚت ووت، ہُمۍ سٕنٛز کوٗر کوٚت۔ یہِ بنیو سبب، کوٗر دَپان، ژھٕنُس بلاے، کیٛازِ یہِ چھُنہٕ وۄنۍ سۄ وَتہٕ کھسان ہیوٚر دِوان پانَس۔ ترٛیٚیِم، مواد مخدر، نشہٕ آور چیٖز۔ پولیس SSP یُس سرینگرُک چھُ، تٔمۍ ووٚن اوترٕ، دوٚپُن، 33% چھِ وُمینٕز یِم وٕنکیٚس نشہٕ چھِ کران۔ پتہٕ چھِ أسۍ وَنان، یِمن جُمعن پٮ۪ٹھ ما سا چھِ یِم حالات حاضر وَنان؟ تیٚلہِ کَتہِ وَنو؟ اچھا، ییٚلہِ نہٕ وۄنۍ ضروٗرت چھُ، تیٚلہِ کٔرِو جُمعہٕے بنٛد، تیٚلہِ کیٛاہ چھُ تیٚلہِ جُمعس کرُن؟ لُکھ چھِ اویئر کَرٕنۍ، لُکَن چھُ ضروٗرت، ییٚتٮ۪تھ گوٚژھ سُہ پیغام نیرُن، سٲنۍ گَرٕ گٔژھۍ پھَلٕنۍ۔ لہذا یہِ منشیات، یہِ ڈرگس، وٕچھِو نہٕ کُس تاوَن پیوٚو یَتھ قومَس۔ لہذا یِمَن پٮ۪ٹھ۔ ترٛیٚیِم، تنہٲیی، مول ترٛاوان بَچَس تنہا، موج ترٛاوان بَچَس تنہا۔ یہِ تنہٲیی تہِ بَنیو آز، وَنو وۄنۍ، آز گٔے وۄنۍ لایف بالکل خراب گٔے۔ بَچَس پَنٕنۍ کَمرٕ اَنان، مول مول تہِ کھَسان، تَتہِ دی ہا نظر، اَتہِ کیٛاہ اوس دٔلیٖل، اَتہِ ما کانٛہہ چیٖز۔ اَسہِ اوس ایرانَس منٛز پرنسپل آغا سید ہاشمی، سُہ اوس پَتہٕ اکثر راتھ کیُتھ 11 بجے تہِ اَژان کَمرَن منٛز، پَتہٕ اوس پنٛنٮ۪ن سٹوڈنٹَن نظر، یِم چھا شیٚنگتھٕے، پَران ما چھِ کِنہٕ۔ تٔمۍ ووٚن واریاہ، دوٚپُن، اکثر وٕچھ مےٚ بَچہِ نٮ۪ماز شب پَران۔ کینٛہہ وٕچھِم کمپیوٗٹرَن پٮ۪ٹھ تِم کامہِ کران، تِمَن اوسُس بہٕ ژاسہٕ ترٛےٚ تہِ کران، تِم ٲسۍ نہٕ گژھان ہُشارٕے۔ یہِ بَچہِ ما چھُ پب جی یَس منٛز راتَس بِہِتھ، موج پَنُن۔ یہِ کوٗر ما ٹیپ ہیوٚر کھٲلِتھ غلط میسیج کٲنٛسہِ سوزان تہٕ یہِ موج چھِ پَران نٮ۪ماز شب۔ وٕچھِو، گرن سٔنِو، تیٚلہِ گژھن نہٕ یِم خۄدکش کامہِ کینٛہہ۔ اور ژوٗرِم، دوستانہِ ناصالح۔ یِمو دوستو کوٚر طوٗفان۔ قرآن تہِ وَنان، دَپان، ییٚلہِ پگاہ کانٛہہ جہنمس پھٹہِ، سُہ دَپہِ، یا لیتنی، اے کاش، مےٚ آسہِ ہا نہٕ فلٲنۍ دوس بنوومُت۔ اکھ گوٚو فزیکلی دوس، بیٛاکھ گٔے موبایل سایٹہٕ، یِم بناوٕنۍ دوس، ساروی کھۄتہٕ تاوان۔ بس یِم ٲسۍ حالات حاضرہ، البتہ کٲلۍکٮ۪تھ چھُ اہتماماً ترٛووُہ ذی القعدہ شہادت امام رضا علیہ السلام۔ سٮ۪ٹھاہ مظلوم آو آخر۔ یعنی أمِس کیٛاہ چھِ أسۍ وَنان؟ السلام علیک یا غریب۔ غریب چھُ وَنان۔ کران اِنسان، یُس پننہِ شہرُک مُنافِق آسہِ۔ ییٚمہِ ساتہٕ اِمام رضا درٛاو مدیٖنہٕ آو کَڑنہٕ، پَتہٕ پَرنووُن مرثیہ۔ دوٚپُن، پٔرِو سا مےٚ مرثی۔ خالہ مرثی پَران تٔمِس یُس نیران۔ دوٚپُن، بہٕ تہِ نا یِمہٕ ہا یَتھ مدیٖنَس منٛز۔ یہِ اوس ناو مدیٖنہٕ وَلہٕ۔ لہذا أمۍ سٕنٛز شہادت چھِ مظلوٗمانہ زہر آو شہیٖد کرنہٕ۔ بیٚیہِ أمۍ سُنٛدُے فرزند حضرت امام محمد تقی علیہ السلام، تٔمۍ سُنٛد چھُ 35 ذی القعدہ، تٔمۍ سٕنٛز شہادت کہِ سارے امامو منٛز ساروی کھۄتہٕ کم ایجہِ منٛز، 25 وُہر آو یہِ امام شہیٖد کرنہٕ۔ یِتھ پٲٹھۍ جوان چھِ کران، تِمن کورِ ماجٮ۪ن، تِمن جوان مہراز چھِ وٲتۍ۔ گنٛڈ چھُ آیت اللہ کشمیری، عالی اللہ مقامہ، ییٚمہِ سٕنٛز قبر چھِ قُمس منٛز۔ خدا کٔرِنو زیارت قم المقدس تہٕ مشرب مقدس نصیب۔ سُہ فرماوان، اگر نہٕ کٲنٛسہِ بختس آسہِ گنٛڈ کٲشِر پٲٹھۍ، کھُر آسٮ۪س آمُت، کُنہِ گۄناہ سۭتۍ یا کُنہِ وجہ سۭتۍ، 40 دۄہن پٔرِو صُبحٲے سورہ یاسین۔ پتہٕ کٔرِن ہدیہ امام جواد علیہ السلام، خدا کرِ تٔمۍ سٕنٛدِس بختس گنٛڈ، تُہۍ حلال۔ کیٛازِ گژھو حلال؟ لہذا 40 دۄہن کنٹِنیو سورہ یاسین پٔرِتھ تٔمِس امامس کوٚر ہدیہ۔ اور تَمہِ پتہٕ چھُ 1 ذی الحجہ، سُہ چھُ ازدواج حضرت زہرا تہٕ امیر المومنین، اور تَمہِ پتہٕ چھُ شہادت مسلمین تہِ اور روزِ عرفہ۔ عرفہ، مےٚ کوٚر عرض، دعائے عرفہ پٔرِو۔ کوٗتاہ تہِ دوٗر پیٚیہِ گژھُن، یہِ عرفُک دعا مہ کٔرِو۔ خدا چھُ دِنہٕ وول۔ لہذا خداوند عالم دِ اَسہِ۔ البتہ اَتھ جملہٕ کَرٕ عرض، امام رضا علیہ الصلوۃ والسلام، أسۍ چھِ تسلیم کران۔ وقت کِس امامس، امام زمانس چھِ تسلیم کران یِمن دۄن بزرگوارن، اکھ امام جواد سُنٛد، اکھ امام رضا سُنٛد۔ مگر سُہ آو وَنان پانہٕ تہِ، دَپان، ہے، وۄنۍ یہِ مُشکِلٕے یوت۔ اگر گرس منٛز کانٛہہ نیرِ، اگر کانٛہہ مَرِ، جوان نیرِ، بُزرگ نیرِ، بچہٕ نیرِ، وۄنۍ اگر پتہٕ ؤنِو تہِ، تیٚلہِ ما ؤنِو تہِ نا، یا چھا شہیٖد، تیٚلہِ کوٚر کیٛاہ باقٕے؟ تیٚلہِ وۄنۍ وَنُن چھُ پَتہٕ کیٛاہ؟ تیٚلہِ ہا اوس نہٕ تِہِنٛدِس جدس امام حسین۔ امام حسین مظلوٗم، یعنی اکھ مُسافِر، تٔمِس امامس چھُ اکھ غریٖب، سُہ تہِ وَنان، ییٚلہِ بہٕ وَتہِ چھُ، تیٚلہِ وَتھ کربلہٕکِس غریٖبس۔ کیٛازِ آو؟ دَپان، اَصٕل کفن آو کرنہٕ، دفن آس کرنہٕ، مگر سلام ٲسِن میٲنِس جدس، ییٚمۍ سُنٛد جنازٕ آو ترٛٮ۪ن دۄہن گۄڈٕ۔ تٔمِس نہٕ ترٛیش آیہِ دِنہٕ۔ تَوَے فرماوان امام سجاد علیہ السلام، دَپان، میون باب اوس تیوٗتاہ مظلوٗم۔ پانے اوس وَدان، پانے اوس ژھۄپہٕ کران۔ کانٛہہ اوسُس نہٕ تھپھ کرن وول، تَوَے اوس پانے وَدان، پانے اوس تسلا دِوان پانس۔ لہذا خدایس چھُ دعا کران، پروردگارا، اَسہِ چھُ دِلن منٛز ہو، اَسہِ چھُ سٮ۪ٹھاہ تمنا یِمن مومنیٖنن، یِمن نماز گُزارن۔ خدایا، یہِ جمعہ وٕنۍ شفیع، شفیع الامام رضا، امام جواد علیہ السلام۔ خدایا، اَسہِ سارنٕے کر زیارت کربلا نصیب۔ شفاعت، محبت، معرفت امام حسین کر نصیب۔ مد نظر چھِ یِوان حاضریٖنن منٛز یَتھ محلس منٛز نمازس التماس کوٚرمُت۔ خدایا، شفیع چھِ امام جواد علیہ السلام، شفیع چھِ امام رضا علیہ السلام، لا علاج سپدمٕتۍ بٮ۪مار پننہِ دوا خانُک دوا کرُن عطا۔ خداوندا، جوانن کر مشکلات آسان، اولادن کر اولاد صالح عطا۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. والسلام عليكم.